السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد سلسلہٕ وار انہار، طرز تہٕ تحریر ہٮ۪تھ بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ اللہ تعالیٰ کٔرِن سٲنۍ یہِ کوٗشِش قبوٗل تہٕ ییٚمہِ مقصد یہِ سلسلہٕ اَسہِ شروٗع کوٚرمُت چھُ، تتھ مقصدس منٛز کٔرِن کامیاب۔ آز پرو أسۍ مضموٗنِ یوٗسفٕچ سۄ دردٕ چھیٖر، یۄس عام طور پرنہٕ یِوان چھِ تہٕ ییٚمِکۍ مصنف منشی محمد علی صٲب چھِ۔ ییٚمہِ مرثی یوٗسفٕکۍ مصنف منشی محمد علی چھِ بابا پور حبہٕ کٔدلہٕ سرینگرٕ روزان ٲسمٕتۍ تہٕ یِہنٛدِس وٲلد صٲبس اوس ناو منشی محمد یوٗسف۔ یِم چھِ 1824 عیسویس منٛز زامٕتۍ تہٕ 75 ؤرشہِ وٲنٛسہِ منٛز چھُکھ 1899 عیسویس منٛز انتقال کوٚرمُت۔ یِمو چھِ واریاہ مشہوٗر مرثی لیٖچھمٕژ، یِمن منٛز مرُگ، پیمٲیش، نذر، سیٖم زر، چشم تہٕ مضموٗنِ یوٗسف قٲبلِ ذِکر چھُ۔ ؤلِو کرو پیش مضموٗنِ یوٗسفٕچ یہِ دردٕ چھیٖر۔ خلقو، دیوان زانٛہہ دِمنا فریاد سپنوم بیداد، یاد چھُم پٮ۪وان۔ تِم کربلایِکۍ شہیٖد بے کس بیٚیہِ سُہ مٲدانو۔ بیٚیہِ سُہ وَڈنُن بیمار کٔرِتھ زنجیٖر تہٕ ریسمانو۔ بیٚیہِ سُہ اَڈٕ کٲج اوٗنٹس پٮ۪ٹھ سٲگیٖر، تس شوٗر شریٖر اوس لایانو۔ بیٚیہِ سۄ بُرقہٕ رٔژھ تہٕ ننہٕ وٲر، اُمہِ کُلثوم تہٕ زینب کُبریٰ۔ ہٮ۪تھ مہرِنۍ شاہ حُسینٕنۍ ہمراہ۔ یس کیٛاہ دۄہ کُے گوٚو مہرِنہِ ناو۔ خلقو، بہٕ وَنہٕ کیٛاہ گُزریو کیوں سُہ حالا۔ قتل گٔے مٔنٛزۍ کوفس ییٚلہِ درٛاے۔ خلقو، تُل فلکو پٮ۪ٹھٕ ملکو تہِ واویلا۔ ییٚلہِ بایہِ بیٚنہِ سمکھنہِ آیہِ۔ تمہِ ساتہٕ کُن گوٚو عالمس تہو بالا۔ ییٚلہِ اَڈٕ کٔج بوٗٹہٕ پٮ۪ٹھٕ ووٹھ لایے۔ خۄدایا، ودان روٚٹ نانہٕ متہِ باب بادشاہ۔ ٲسٕس تَنہِ میٖٹھۍ دِوان جایہِ جایہِ۔ دوٚپنس بابو میون گٔے صٲب کینٛہہ مالا۔ کرتم کتھ چھُم لول آمُت لگے بالا۔ بابو، بہٕ چھسے پۄپھ دٮ۪دٕ ہٮ۪تھ ہمراہ۔ نِنَے اَسہِ شام ژےٚ رۄخصتس آیے۔ بابو، ژےٚ ٲسٕے لۄکچار سیٖنس پٮ۪ٹھ کٔرمٕژ مےٚ حٲلہ۔ وَن تم ہو بابہٕ از کوٚت گٔیے سۄ مایے۔ بابو، مےٚ کٔرہے اتھن کھۄرن زنجیٖر تہٕ جیلا۔ بہٕ معصوم درٲے نہٕ ووٗنٛٹھ گرٛایے۔ ہو باب کٔمۍ بے آر کٔرنس یتیٖم، ہو میانہِ بابو۔ انیتھکھ ناشفی بٔڑۍ باب رسول امین، او میانہِ بابو۔ وار بوزُم بابو، کرتم کتھ بہٕ چھسے نا سۄ چٲنۍ سکیٖن، او میانہِ بابو۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.